بیٚیہِ حظ گٔے نَس چھَلٕنۍ، بیٚیہِ حظ گوٚو کَن چھَلُن، بیٚیہِ حظ آسان کھۄر چھَلٕنۍ۔ ابھی مزہ آئے گا نا بھیڑو۔ السلام علیکم دوستو، آز چھُ اَسہِ تُلمُت اِسلامِک کنٹینٹ، تۄہہِ چھُ وَنُن نٮ۪مازِ اندر کۭتیٛاہ فرض چھِ۔ ییٚلہِ زَن کہِ مےٚ چھِ سٲری آز کلاس منٛز جمع کٔرمٕتۍ، تُہۍ روٗزِو اَسہِ سۭتۍ۔ اَسہِ سۭتۍ چھُ آز کیمرہ مین تہِ بٔنِتھ، لیکن ہِلزیو نہٕ کِہیٖنۍ، کیٛازِکہِ ماہِ رمضان چھُ چلان، آز چھِنہٕ ییٖژ ہٮ۪کتھ کِہیٖنۍ کہِ تۄہہِ بیٚہمو زارٕ پار کرنہِ۔ جناب، کیمرہ مین چھِ اَسہِ سۭتۍ ییٚتَس۔ کیمرہ مین، کیٛاہ تُہۍ چھِوا تیار کِنہٕ نہ؟ کیمرہ مین، ذرا کٔرِو تُہۍ شو یِمَن لوٗکَن کُن، أسۍ کرو یِمَن سۭتۍ سوال و جواب۔ فٹافٹ ہٲیِو اَسہِ پوٗرٕ یہِ اُمت، یِم چھا سوال دِنہٕ خٲطرٕ جواب۔ ویری گُڈ کیمرہ مین، ایسے ہی بنے۔ کیمرہ مین، کیٛاہ ژٕ چھا صاف یِوان اَتھٕ کِنہٕ کِہیٖنۍ نہٕ؟ مےٚ وَن تہِ صاف صاف جواب۔ اگر گُٹ چھِ یِوان، تیٚلہِ یی نہٕ کانٛہہ فٲیدَے، تیٚلہِ تُل اَمہِ کھۄتہٕ نوٚٹ۔ جناب، ہے، کَتھ سا کَتھا کٔرۍتو، ژےٚ یی وٕنِچ واریاہ مۄٹرٲومٕژ۔ جناب، کیمرہ مین، شۄنٛگِتھ چھُکھا کیمرہ مین؟ ہے، بہٕ نہ حظ چھُس نہٕ شۄنٛگِتھ کِہیٖنۍ، بہٕ حظ چھُس وٕچھان، یِمَن آسنا یِم سوال یاد یِم کِہیٖنۍ۔ ہے، یِم حظ لَگَن نہٕ کُنہِ دربٕدٔری بغٲر۔ ہَتہٕ حظ، مےٚ حظ گٔے پٔتِم 60 ؤری یِمَن کیمرہ سۭتۍ فوٹوٕے تُلان۔ کینٛہہ چھُنہٕ پَرواے، وۄنۍ وٕچھو بیٚیہِ تہِ اَکہِ لَٹہِ ژٕ بیٚیہِ کیمرہ ہینٛڈ۔ گۄڈٕ پرٛژھو أسۍ أمِس، ہے، مَجا ژَلان کوٗتاہ چھُکھ؟ مےٚ کُن وٕچھ مَجا، ہَتہٕ اَنو مےٚ کُن۔ اَے شاباش، گوٚبُر میون، ژٕ وَن مےٚ سوالَس أکِس جواب۔ ژٕ وَن مےٚ نٮ۪مازِ اَندَر کٔژ فرض چھِ؟ فٹافٹ صاف۔ ایا بِلا موج، اتا موج، مےٚ حظ چھُ باسان نٮ۪مازِ اَندَر چھِ ترٛےٚ فرض۔ ترٛےٚ فرض حظ، ترٛےٚ فرض۔ جناب، ناو دِتھ ؤنِو، کُس کُس فرض چھِ؟ اَکھ حظ چھُ بُتھ چھَلُن، بیٚیہِ حظ گٔے نَس چھَلٕنۍ، بیٚیہِ حظ گوٚو کَن چھَلُن، بیٚیہِ حظ آسان کھۄر چھَلٕنۍ۔ کیٛاہ حظ چھُ وَنان؟ ہے، بہٕ حظ وَنہٕ سر، ہے، بہٕ حظ وَنہٕ سر، بہٕ حظ وَنہٕ اَمہِ سوالُک جواب تۄہہِ۔ جناب، طارقَس کُن کٔرِو کیمرہ، طارق چھُ اَمہِ سوالُک جواب ابھی مزہ آئے گا نا بھیڑو۔ تُہۍ فرمٲیِو، کیٛاہ چھِ تُہۍ وَنان اَتھ مُتعلِق؟ کُس کُس فرض چھِ نٮ۪مازِ اَندَر؟ سر! سر، میٲنۍ بٕڈببن حظ چھُس بہٕ پرنومُت کہِ نٮ۪مازِ اندر چھِ ستھ فرض اور کینٛہہ حظ چھِ ونان شیٚے چھِ۔ سر، بہٕ حظ گٔنٛزراو، نمبر 1 حظ چھِ تکبیٖرِ تحریٖمہ، ییٚمہِ ساتہٕ أسۍ نٮ۪ماز کھڑا کران چھِ اور أسۍ اکے ساتہٕ أسۍ اللہ اکبر چھِ کران، یعنی تکبیٖرِ تحریٖمہ، سُہ حظ چھُ اکھ فرض۔ دوٚیِم حظ چھُ قیامس منٛز بِہُن، یعنی کھڑا بِہُن، یہِ تہِ حظ چھُ فرض۔ ترٛیٚیِم حظ چھُ قرات کرٕنۍ، یہِ تہِ حظ چھُ فرض۔ ژوٗرِم حظ چھُ رکوع کرُن، یعنی، سوری، رکوع کرُن تہِ حظ چھُ فرض۔ سجدٕ۔ سر، بالکل چھِو تُہۍ صحیح جواب ونان، لیکن تُہۍ ؤنِو بیٚیہِ، کیمرہ مین، ییٚمِس کُن کٔرِو بالکل کلوز کیمرہ۔ تُہۍ ؤنِو، وٕچھِو أمِس کُن، وٕچھِو اصل پٲٹھۍ، بالکل کیمرہ مین، أمِس کُن تھٲیِو نظر۔ جناب، ناصر، ؤنِو تُہۍ۔ سر، مےٚ حظ چھِ دادا جی یَن ووٚنمُت شےٚ فرض حظ چھِ۔ اکھ حظ گوٚو تکبیٖرِ تحریٖمہ، بیٚیہِ حظ گوٚو قیام کرُن، بیٚیہِ حظ گٔے قرات کرٕنۍ، بیٚیہِ حظ گوٚو رکوع کرُن، بیٚیہِ حظ گوٚو سجدٕ زٕ کرٕنۍ، بیٚیہِ حظ گوٚو ٲخری التحیات۔ یِم حظ چھِ فرض یِوان شےٚ حظ سر۔ کینٛہہ حظ چھِ ونان سلام پھیرٕنۍ تہِ چھِ فرض، کینٛہہ حظ چھِنہٕ ونان کِہیٖنۍ۔ سر، أتی حظ چھِ مےٚ یاد، اَمہِ پتہٕ حظ چھِنہٕ مےٚ یاد کِہیٖنۍ۔ سر، مےٚ حظ چھِ بیٚیہِ تہِ اکھ سوال اکھ۔ سر، مےٚ حظ چھُ یہِ سوال کہِ اُمتس چھُ مےٚ پرٛژھُن، کیمرہ مینس چھُس بہٕ ونان کہِ کیمرہ کٔرِو مےٚ کلوز، بہٕ حظ وَنہٕ یہِ سوال۔ اُمتس ؤنۍ بہٕ، کیٛاہ تۄہہِ چھُوا یہِ پتہ کہِ یِم شےٚ فرض، اگر یِمو شیٚیو فرض حظ پھٹن، یِمو شیٚیو فرض منٛز اکھ فرض پھٕٹہِ، نٮ۪ماز یی نہٕ بالکل کِہیٖنۍ۔ سر، یِہوٚے اوس مےٚ یہِ سوال، مگر یہِ واتنٲیِو تُہۍ گرٕ گرٕ۔ Oh no, oh no, oh no. بالکل جناب، تُہنٛز یہِ آواز یُس چھِ، یہِ واتناوو أسۍ گرٕ گرٕ کہِ یِم شےٚ فرض تھٲیزیو یاد۔ جناب، وۄنۍ چھُ اَسہِ لاسٹ أکِس نفرس سوال پرٛژھُن اور یہِ وٕچھِ، یہِ وَنہِ صحیح سوالن ہُنٛد جواب کِنہٕ نہ۔ جناب، مجیب صٲبُن یار، ییٚمِس ناو چھُ بسمہ تُل بسمہ۔ ابھی مزہ آئے گا نا۔ بہٕ حظ چھُس تیار سوالس جواب دِنہٕ خٲطرٕ۔ تُہۍ ؤنِو حظ، اَسہِ کیٛاہ چھُ وَنُن؟ سر، 20 فرض حظ چھِ نٮ۪مازِ اندر۔ سر، بہٕ حظ وَنہٕ، نمبر 1 حظ گوٚو اَتھٕ بُتھ چھَلُن۔ سوری سر، اَتھٕ بُتھ چھَلُن، نَستہِ آب بَرُن، کَنَس آب بَرُن، أچھ چھَلٕنۍ، زَنٛگہٕ چھَلٕنۍ، کَن چھَلٕنۍ۔ سوری سر، مےٚ حظ آو آیڈیا۔ سر، شےٚ فرض حظ چھِ۔ سر، اکھ حظ چھِ تکبیٖرِ تحریٖمہ۔ سر، دوٚیِم حظ چھِ قیام کرُن اور ترٛیٚیِم حظ چھِ قرات کرٕنۍ۔ سر، ژوٗرِم حظ چھِ رکوع کرُن، پٲنٛژِم حظ چھِ سجدٕ کرُن، شیٚیِم حظ چھِ ٲخری التحیات کرُن۔ سر، یِمے شےٚ فرض حظ چھِ۔ سر، مےٚ حظ گٔے غلطی اوٚتام۔ بالکل صحیح جواب۔ جناب، وۄنۍ چھُ اَسہِ لوٗکَن پرٛژھُن کہِ تۄہہِ چھُوا پَتہ تکبیٖرِ تحریٖمہ کَتھ چھِ وَنان؟ کومٮ۪نٛٹَن منٛز ؤنۍزیو ضروٗر۔